یت دانہ چھمنس مز وچھ اس اخ نایاب طریقو سودا گسان کہ اس مچھن تھوڑا برابری یوان کی اس مچھو باغن مز گسان اور یوٹ امت ایو بیٹھے نتو باغن مز برابر. السلام علیکم ناظرین, تو چھو وچھان گڈ مارننگ کشمیر. اس چھ ونکنس موجود ضلع بارہمولہ کس کریری علاقس مز. یم بروٹ وچھو تائی اس ہو تائی کہ کت پٹ چھ دانہ لونان, تو ونکنس یتھس اس موجود چھ یم نوجوان چھ ی دانہ چھمبان, تو ولیو ناظرین کرو یم سیت کت زانو یا دانہ چھمنس متعلق. السلام علیکم. وعلیکم السلام ورحمۃ اللہ وبرکاتہ. کیسے ہو تہن ناز مان مقبول میر, تو شو ونکن سے دانہ چھمان تہ نی زان ویل زن دانہ شنا لونا تم پت کز دو شہ ہکان دانہ چھم 15 دی باج پت گسان یہ پت ہک واو پک واو پت کچھ من گسان. یہ تو زان بہ صوب تہ نشن اگر اس آز برو 10-15 وری برن کت کرو تو لوک زیادہ دان زمین ست کران, تو آز وچن کی کم لوک زن دان زمین ست کران, یا اگر اس وچ ایگریکلچر پہ گا ہارٹیکلچرس کن لوک کیا وجہ تہ باسان؟ امیک وجہ سے باسان یہ کہ اس مچھ تھوڑا برابری یوان کی اس مچھ وہ باغن مز گسان اور یوٹ امت آئی وہ بیٹھے نت باغن مز برابری یوان اصل وچن دیوان خاص برابری آ کہین پہ وہ کران زیادہ پہن آج کوشش ذمہ داری کی امس دپان یہ دان اس یہ سہل سہل بنان آج کہین وہ کران کوشش ات ہورن چھنن گوس نا کہین کران یہ گزارش کہ اگر ات ام مزید کی دام بیولا اصل پہن یہ کرو سی وپداوا یم سی اس فائدہ یہ پانس تہ فائدہ یہ نفر تہ بچان. کشر توٚمُل چھُ یہِ کۭتِس چھُ گژھان پَتہٕ کویِنٹل؟ یہِ اوس امہِ برونٛہہ گژھان رۄپیَس 3,000 کویِنٹل, آز چھُ گژھان یہِ 5,000 کویِنٹل. مگر برابری تہِ چھَنہٕ اَتھ 5,000 منٛز تہِ کِہیٖنۍ, ٹوٹل نہٕ کِہیٖنۍ. یہِ تہِ زانہٕ بہٕ تۄہہِ نِش, آز برونٛٹھ 10 ؤری 15 ؤری یا 20 ؤری یوٗتاہ لُکھ ٲسۍ کٲشُر توٚمُل زیادٕ کھٮ۪وان, آز چھا کھٮ۪وان تیوٗتاہ؟ آ آز چھِ کھٮ۪وان, تَمہِ نِش کَم پَہَن. آز چھِنہٕ تیوٗتاہ کھٮ۪وان کِہیٖنۍ, آز چھِ زیادٕ پَہَن کھٮ۪وان یِم چَندِ ہُنٛدُے, تہٕ ییٚمیُک چھُ کھٮ۪وان تھوڑا کَم پَہَن کیٛازِ یہِ چھُ فصل کَم پَہَن, یَتھ گٔیو میوٕ سٲرسٕے زٔمیٖنَس, اَمہِ موٗجوٗب چھُ نیران یہِ کَم پَہَن, تَمہِ موٗجوٗب چھِ چٲنٛدِ وٕنۍ تہِ رَلاوان اَتھ سۭتۍ تہٕ کھٮ۪وان. تۄہہِ چھا پانَس نیران روزگار یِم دانزَن؟ یِم دان زٔمیٖنُک روزگار چھُ اَسہِ نیران, کَم زیادٕ چھُ پیٚوان مٔلۍ اَنُن, باقٕے چھِ نیران. یَتھ دانہِ چھۄمبنَس منٛز وٕچھ اَسہِ اَکھ نایاب طٔریٖقُک سودا گژھان, تہٕ یورٕ چھِ یِمو حٲصبو دِژ یِم ٲلوٕ مۄنجہِ تہٕ اورٕ دِنۍ یِمَن دانہِ, تہٕ یہِ زَن یہِ سودا چھِ یَتھ مُتعلِق تہِ زانو. حٲصِب تُہُنٛد ناو زانو؟ ییٚتھَس وٕچھ مےٚ یہِ نایاب طٔریٖقہٕ, تۄہہِ کٔڑِو یِم ٲلوٕ مۄنجہِ یِمَن دِنہٕ خٲطرٕ, یہِ کیٛاہ چھِ, یہِ سَمجٲے تُہۍ؟ یہِ چھِ ترٛاوان أسۍ ٲلوٕ مۄنجہِ, پَتہٕ چھِ کھٮ۪وان چایہِ سۭتۍ وایہِ سۭتۍ بَتَس سۭتۍ, پَتہٕ رَٹان أسۍ دانہِ اورٕ. یہِ چھُ سودا گژھان. تُہۍ دانہِ چھِو رَٹان, تُہۍ کیٛاہ چھِو رَٹان؟ أسۍ چھِ کھٮ۪وان پَتہٕ مُنان, ہۄکھناوان, توٚمُل نیران, پَتہٕ کھٮ۪وان بَتہٕ. یُس زَن یہِ اَکہِ حِساب وَنو أسۍ یہِ رَسٕم چھِ, یَتھ کوٗتاہ وقت چھُ گوٚمُت؟ یَتھ گوٚو واریاہ کال, تقریٖباً گٔے 20-30 ؤری یہِ کار کَران. ٲلوٕ مۄنجے یوت آسان کِنہٕ بیٚیہِ کیٚنٛہہ چیٖز تہِ چھِ آسان؟ ٲلوٕ مۄنجہِ چھِ آسان, گَنٛڈٕ پَکوٹ چھِ آسان, گاڈٕ چھِ آسان, یہِ واریاہ آیٹَم آسان. یہِ چھُ دانہِ چھۄمبنہٕ والنٕے یوت یِوان دِنہٕ؟ چھۄمبنہٕ والنٕے یوت. پَتہٕ گوٚو بازرَس منٛز الگ دُکانَس پٮ۪ٹھ. یُس زَن یِم ٲلوٕ مۄنجہِ اورٕ یورٕ چھِ دِوان, اَتھ چھِنہٕ پونٛسہٕ وونٛسہٕ آسان؟ نہ, ییٚتہِ نہٕ کیٚنٛہہ پونٛسہٕ, یورٕ گوٚو دانے یوت, پونٛسہٕ گٔے پَتہٕ بازرٕ دُکانَس پٮ۪ٹھ. یُس زَن تۄہہِ یَتھَس سودا کوٚروٕ, تۄہہِ نِش زانہٕ بہٕ, گۄڈٕ ٲسو یہِ سودا زیادٕ یِوان کَرنہٕ کِنہٕ آز تہِ, کیٛازِکہِ زَمانہٕ بَدلیو, وقت بَدلیو, لُکھ تہِ بَدلے. درٛوجَر گوٚو نہ حظ یَتھ, آز چھِ ٲلوٕ کِلوٗ 45 رۄپیہِ یِوان, وٕچھ ترٛاوان أسۍ یِتھَے پٲٹھۍ اَتولٕے تولنہٕ وولنہٕ رُستُے, چاہے کُنہِ جایہِ پاو زیادٕ گژھِ, کُنہِ جایہِ کَم گژھِ, اورٕ تہِ گژھِ پاو علاوٕ کَم گژھِ, پَکان کار یِتھَے پٲٹھۍ آز ہَردَس. بازرَس منٛز گوٚو تُلِتھ پَتہٕ 50 رۄپیہِ کیٛاہ نی, 50 رۄپیہِ کیٛاہ نی, تَمے حِساب چھُ تھاوان پَتہٕ بازرَس منٛز دُکان پٮ۪ٹھ.